Like, comment, share and subscribe to YouTube channel Maulvi Naseer Ahmad Official. بصری رحمۃ اللہ علیہ، ییٚمۍ سُنٛد ناو آسیو تۄہہِ بوٗزمُت، ییٚمِس متعلق چھِ کِتابن منٛز واقعہ یِوان لیکھنہٕ کہِ یہِ اوس اَکہِ دۄہ سمندر کِس ساحلس پٮ۪ٹھ بِہِتھ۔ خوشگوار تاپھ اوس، یہِ ہسا یہِ موسمِ ربیع اوس، یعنی موسمِ بہار اوس، یہِ اوس لطف اندوز سپدان ییٚمہِ وقتہٕ ییٚمہِ سمندرچہِ لہرٕ وٕچھِتھ۔ أمِس پیٚیہِ نظر أتھۍ مٲدانس منٛز دوٗر کُن، اَتہِ وٕچھُن اکھ نوجوان، ییٚمِس بوتل اتھس منٛز۔ ییٚلہِ یہِ بوتل اتھس منٛز چھِ، سۭتۍ چھِ، یہِ چھِ لر ترٲیِتھ اور سۭتۍ چھِ أمِس اکھ زٔنۍ، اکھ خاتوٗن تہِ لر ترٲیِتھ۔ یہِ چھِ کران کٲم، یَتھ بوتلہِ چھِ یہِ منٛزٕ دِوان پننِس ٲسَس کُن، منٛزٕ چھِ دِوان ییٚمِس خاتوٗن سۭتۍ چھِ، ییٚمہِ سٕنٛدِس ٲسَس کُن نِوان۔ منٛزٕ چھِ یہِ خاتوٗن پننِس ٲسَس کُن اَتھ بوتلہِ نِوان اور منٛزٕ چھِ دِوان ییٚمِس نفرٕ سٕنٛدِس ٲسَس کُن۔ أتھۍ منٛز چھِ یہِ خاتوٗن یُس چھِ، یہِ چھِ أمِس تُلان، یہِ چھِ أمِس پننہِ کھۄنہِ سۭتۍ تھاوان، پننِس سیٖنَس سۭتۍ تھاوان۔ حسن بصری رحمۃ اللہ علیہ چھِ واریاہ دوٗر بِہِتھ یہِ منظر وٕچھان، چوٗنٛکہِ یہِ چھِ بدگُمٲنی أمِس دِلَس منٛز یِوان۔ یہِ چھِ دَپان، افسوٗس، صد افسوٗس، ییٚمِس چھِنہٕ احساس تہِ گژھان أمِس نفرَس کِہیٖنۍ، یہِ کِتھ کٔنۍ چھُ ہُتَس؟ أمِس گوٚو تقریٖباً بوتلہِ سۭتۍ یِہوٚے گُمان کہِ یہِ چھِ شراب بوتل۔ زٔنۍ وٕچھِتھ گوٚو شاید تقریٖباً گُمان کہِ یہِ ما چھِ کانٛہہ غلط زٔنۍ۔ أتھۍ اثناہَس منٛز لیکھان چھِ کِتابَن منٛز یِم ہسا یہِ حسن بصری رحمۃ اللہ علیہ کہِ أتھۍ درمیان ییٚلہِ سمندر کِس سٲحلَس آو، سمندرَس منٛز آیہِ طغیانی۔ سمندرَس منٛز اکھ سہلاب ہیوٗ، چوٗنٛکہِ اَتھ منٛز ٲسۍ واریاہ شِکارِ چلاوَن وٲلۍ، یِم لٔگۍ ڈُبنہِ۔ یُس یہِ نوجوان دوٗر اوس بِہِتھ، ییٚمۍ نوجوان کٔر ہِمت، ییٚمۍ تُج وۄٹھ دِژٕن سمندرَس منٛز دٲرِتھ، یہِ ہسا یہِ ووٚتھ سمندرَس منٛز اور اورٕ کھٲلۍ یِم بچٲیِتھ۔ یِم تہِ سمندرس منٛز ٲسۍ، اکھ نفر اوس وۄنۍ کشمکشس منٛز، مےٚ کُس بچایہِ؟ ییٚمۍ دِژ کرٛیکھ حسن بصری یس، دوٚپنس، حسن بصری، وَل یوٗرۍ، یہِ بہٕ کھالُن یہِ نفر۔ حسن بصری گوٚو ہکا بکا، أمِس گٔے خاموش، دوٚپُن، اما ییٚمِس نفرس کتہِ میون ناو پتہ؟ تہٕ چوٗنٛکہِ حسن بصری ہیوٚک نہٕ تس ؤنِتھ تہِ کینٛہہ، تٔمۍ دوٚپ، مےٚ چھُنہٕ ژھرٛانٛٹھے تگان وایِنۍ کینٛہہ، بہٕ کیٛاہ وَنہٕ؟ دوٚپنس، مےٚ تگہِ نہٕ یہِ کِہیٖنۍ، یہِ نوجوان چھُ أمِس کھالان۔ تَمہِ پتہٕ چھُ وَنان یہِ نفر، یُس یہِ دوٗر کُن ووت بِہِتھ، دوٚپنس، حسن بصری چھِ پتہ طغیانی کیٛازِ آیہِ وٕنکیٚنس؟ دوٚپنس، چٲنِس دِلس منٛز گٔے مےٚ مُتعلق بدگُمٲنی۔ ییٚلہِ زن مےٚ ٲس اتھس منٛز شراب بوتل کِہیٖنۍ، میٲنِس اتھس منٛز ٲس ترٛیشہِ بوتل۔ اور یُس مےٚ لرِ زٔنۍ خاتوٗن شۄنٛگِتھ ٲس، یُس مےٚ منٛزٕ ٲس پننِس سیٖنس سۭتۍ تھاوان، منٛزٕ پننٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ تھاوان، سُہ اوس نہٕ کانٛہہ غٲر محرم کِہیٖنۍ۔ سُہ اوس مےٚ پنٕنۍ موج۔ بہٕ اوسُس ساحل سمندرس تٔرِتھ آمُت، ییٚتس اوس آرام ترٛٲوِتھ بِہِتھ۔ سُہ ٲس مےٚ کُنہِ ساتہٕ پننِس سیٖنس سۭتۍ محبت کِس بُنیادس پٮ۪ٹھ تھاوان، کُنہِ ساتہٕ ٲسٕم پننٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ آرامس تھاوان۔ سُہ ٲس مےٚ ترٛیش چیناوان، بہٕ اوسُس تَتھ ترٛیش چیناوان۔ چٲنِس دِلس منٛز گٔے حُسن بدگُمٲنی کھڑا، تَمہِ بدگُمٲنی ہُنٛد رِزلٹ درٛاو یہِ چیٖز کہِ سمندرس منٛز آیہِ طغیانی۔ بہرحال، حسن بصری رحمۃ اللہ علیہ چھِ پتہٕ معٲفی أمِس منٛگان، دوٚپنس، مےٚ ٲس نہٕ پتہ کِہیٖنۍ یُتھ کانٛہہ معاملہٕ آسہِ۔ وَننُک غرض چھُ یہِ چیٖز کہِ یُس یہِ بدگُمٲنی چھِ، بدگُمٲنی ییٚلہِ تہِ کٲنٛسہِ مُتعلق اَسہِ گژھِ، تَمیُک رِزلٹ چھُ آسان واریاہ بھیانک، تَمیُک نتیٖجہٕ چھُ واریاہ بھیانک آسان۔